مویہِ مُبارکن منٛز تہِ چھُ کمال۔ پتہٕ کٲنٛسہِ مستہٕ گُلِس أتھۍ ییٖتن یا، یہِ چھُ سانٮ۪ن لولہٕ والٮ۪ن آمُت، از تام درٛاو نہٕ وُنہِ ییٚتہِ کٔشیٖرِ منٛز کٕہٕنۍ ییٚمۍ زن مویہِ مُبارکس انکار آسہِ کوٚرمُت، اور أسۍ ہٮ۪کو تتھ پنُن زُو تہِ فدا۔ اوے کرٕ بہٕ گُزٲرِش پننٮ۪ن لولہٕ والٮ۪ن جوان، تِکیازِ تُہۍ چھِو شاید کھسان فیس بُکس پٮ۪ٹھ تہِ وٕچھان، تُہۍ تہِ چھِو گژھان مٔنٛزۍ مٔنٛزۍ دپان، "اما یہِ ما پوٚزُے ونان شاید؟" تو سٲنۍ جماعت چھِ 14 ؤری پٮ۪ٹھ، 1400 ؤری پٮ۪ٹھ، یُکنُے چھِوا سٲری؟ یتھ 1400 ؤری آسن گٔمٕتۍ، یِم چھِس اسی منٛز درٛامٕتۍ۔ أسۍ چھا پرٛٲنۍ کِنہٕ یِم؟ نہ، بڑِ پہن ؤنِو۔ ییٚلہِ أسۍ پرٛٲنۍ، دٔلیٖل ژھانٛڈِ نا یِمن کِنہٕ اَسہِ؟ یِمنٕے وَنن لوٗکھ، تُہۍ کَتہِ پٮ۪ٹھ آیوٕ؟ أسۍ ہے پرٛانہِ پٮ۪ٹھَے چھِ۔ اَوَے کَرٕ بہٕ گُزٲرِش، تُہۍ تہِ ٲسۍزیو نہٕ کٲنٛسہِ کُن وٕچھِتھ گژھان اَپٲری ڈُلہٕ کینٛہہ۔ وٕچھ، تٔمۍ وۄنۍ وۄنۍ اَکٕے کَتھ، ؤنِو نا۔ تُہۍ چھِو حظ ییٚتھۍ؟ وۄنۍ ووٚن تٔمۍ یُتُے، یِم دِیِن مےٚ کُنہِ جایہِ ہٲیِتھ۔ سٲنۍ لۄکٕٹۍ لٔڑکَن کٔرۍ زٕ حدیث پیش، المستدرک للحاکم تہٕ امام اصفہانی سۭتۍ۔ کٔرتن سُہ قیام، تٔمۍ دوٚپ، بہٕ ہسا دِمہٕ لال چوکس منٛز پننِس پانس پھٲسۍ، دیٖتن بِچور تام پھٲسۍ۔ یِم چھِ أتھۍ پھاسہِ لایقٕے، معاف کٔرۍزیو مےٚ۔ یِمن چھُنہٕ اَمہِ ورٲے بیٚیہِ کِہیٖنۍ تہِ۔ اَوَے کَرٕ بہٕ گُزٲرِش، لولہٕ چھِوا سٲری بوزان؟ حضوٗرن ہُنٛد مویہِ مُبارک تہِ چھُ سراپا معجزے، تِکیازِ خالد بن ولید رضی اللہ عنہ لیکھان، بہٕ بوزو لولہٕ جواب بڑِ بہٕ سپدٕ رۄخصت۔ خالد بن ولید رضی اللہ تعالیٰ عنہ، ییٚمِس سیف اللہ ٲسۍ ونان، دوٚپُن، بہٕ ہسا اوسُس جوان، اتھ اوس نہٕ کانٛہہ شک۔ بہٕ اوسُس جنگن منٛز نِوان فتح مسلمانن دِتھ، اتھ تہِ چھُنہٕ کانٛہہ شک۔ لیکن اگر میٲنِس فتحس پٔتۍ کِنۍ background, relevation, reference, reason, cause or background وٕچھِو، اہن حظ، تتھ کیٛاہ اوس؟ دوٚپُن، بس تتھ اوس پٔتۍ کِنۍ راز اکھ، سُہ اوس نبی صٲبُن مویہِ مُبارک۔ اور امی مویہِ مُبارکہٕ سۭتۍ اوسُس بہٕ جنگن منٛز۔ لولہٕ ؤنِو لولہٕ۔ اوے کرٕ بہٕ گُزٲرِش، حضوٗرن ہُنٛد سراپا، سر تا پا چھُ سورُے معجزے معجزہ۔ وے ووت اعلیٰ حضرت عظیم المرتبہ شاہ امام احمد رضا خان فاضل بریلوی رحمت اللہ علیہ، دوٚپُن، اللہ کی سر تا بقدم شان ہے یہ، انسان نہیں انسان، وہ انسان ہے یہ۔ حضوٗرن ہٕنٛدٮ۪ن دندانہِ مُبارکن ہٕنٛز یۄس تہِ گرِ تۄہہِ سیٖرت آسہِ، یُکنُے چھوا؟ یۄس تہِ آسہِ، یتھ سیٖرتس منٛز نبی پاکن ہٕنٛدِ رچھنُک واقعہ آسہِ، سُہ أنۍزیو گرٕ تہٕ پٔرۍزیون۔ حضرت حلیمہ سعدیہ رضی اللہ عنہا فرماوان، مےٚ ووٚن، اگر بہٕ کتھ زیادٕ کرٕ، تیٚلہِ گژھِ وقت اکے، بوٗزِو واللہ۔ حلیمہ سعدیہ رضی اللہ عنہا فرماوان، دپان، دۄہا ووت، ییٚلہِ مےٚ پنُن یہِ پایہِ بوٚڑ نبی گرٕ واتنوو۔ یُکنُے چھوا؟ وٕچھ، ما چھُ کتھٕے کران۔ یِم پٔتِم چھِ صرف دولے یوت وٕچھان۔ دولہٕ ما وٕچھِو، کتھ کتھ کٔرِو، بۄن بانہِ وٲلِو پتہٕ۔ ییٚلہِ مےٚ یہِ نبی گرٕ واتنوو، اہن حظ گوٚو کیٛاہ؟ حلیمہ ونان، میرا جب تو بہت کم تھا، غریب خاندان سے تعلق رکھتی تھی۔ لولہٕ وٲلۍ ونان پانے، دپان، جب نبی گھر آیا، یوٗت بنیو جب جنگلوں میں بھی نہیں آتا ہے۔ یُکنُے چھوا؟ جنگلن منٛز تہِ چھُنہٕ وۄنۍ واتنٕے۔ وۄنۍ چھُ دۄہ راتھ میٲنۍ مٔہنی آسان توٗرۍ۔ امیٖری گٔے۔ یُکنُے؟ دپان اتھ علاقس منٛز ییٚمِس أکِس تہِ بٮ۪مار کرِ ہا اٹیک یا دود کرِ ہا نا، أمِس مستہٕ گُلِس کیٛاہ یی سون نبی سمجھ واللہ۔ دپان اگر نبی پاک علیہ السلامن ہٕنٛدِس اوٚت تشریف نِنہٕ وِزِ کانٛہہ تہِ بٮ۪مار گژھِ ہا نا، کائنات کِس نبی صٲبٕنۍ بیٚنہِ شیما رضی اللہ عنہا ونان، یۄس یِمن دۄدٕ بیٚنہِ واتہِ ہا، دوٚپُن، اَسہِ ٲس موج اَنان بوٚڑ بار کٹور بانہٕ، یہِ ٲس برونٛہہ کنہِ رٹان اَنان حظ بتہٕ، دوٚپُن، أتھۍ منٛز ٲس آب تراوان دستہِ مبارکن تاجدارس۔ اتنا کرتی تھی میری ماں، ان بیماروں کو پلایا جاتا تھا، اللہ انہیں شفا دیتا تھا۔ یہِ چھُ بچپنُک واقعہ، یُکنُے چھوا؟ اوے کرٕ بہٕ گُزٲرِش، یُس یُتھ بچپنس منٛز کمال وول آسہِ، مجھے بتاؤ، اعلان نبوت کے بعد کتنا کمال ملا ہوگا۔ اوے موٗجوٗب اگر تۄہہِ تہِ یاد روزِ واللہ، حلیمہ سعدیہ رضی اللہ عنہا فرماوان، دوٚپُن، اتھ دورس منٛز ییٚلہِ مےٚ حضوٗر گرٕ اوٚن، اما کینٛہہ کال گوٚو خاتوٗنن ہٕنٛز جماعت آیہِ۔ کٕمن ہٕنٛز؟ کٲشِر پٲٹھۍ وٮ۪سہٕ۔ تُہۍ کیٛاہ چھِو وَنان؟ اچھا، تُہۍ چھِو انگریزی فرینڈس کیٛاہ تام، ہاں؟ یِم وٮ۪سہٕ آیہِ سارے، یِم دوس ووس، یِمو کیٛاہ سا ووٚن مےٚ شامہٕ وِزِ؟ دوٚپُن، حلیمہ، وَن حظ، دوٚپُن، ژٕ کیٛازِ نہٕ کالچن آرام ترٛاوان؟ ژٕ کیٛازِ چھَکھ نہٕ؟ ہے، بہٕ چھُس شۄنٛگان کیٛازِ؟ بہٕ آرام ترٛاوان۔ دوٚپُن، رٲتۍ راتس چھُے ژےٚ ژونٛگ دزوُن آسان۔ خبر ژےٚ چھُیا یہِ نبی شۄنٛگنہٕ دِوان کِنہٕ نہ؟ یہِ محمد صلی اللہ علیہ وسلم چھُیا راتس ہُشارٕے تھاوان؟ حلیمہ اوس دوٚپُن، اللہ کی عزت کی قسم، میں ہر دن سوتی ہوں، مگر ولا بہٕ ونے، تۄہہِ کِتھ پٲٹھۍ چھُو رٲتۍ راتس میون گرٕ چمکدار باسان؟ اہن حض، کیٛازِ؟ دوٚپُن، جب میں اس نبی کو دودھ دیتی ہوں۔ اگر نہٕ لولہٕ ووٚنوٕ، اپٲری نیرٕ بہٕ تیٚلہِ واپس۔ لولہٕ ؤنِو۔ نہ، نہ، تھکرٲیوٕ پان آز، آز چھُ موقعہٕ۔ دوٚپُن، ییٚلہِ بہٕ أمِس دۄد چھَس نا لاگان دیُن، اہن حض۔ دوٚپُن، أمِس چھِ یِم لبہایہِ مُبارک تھوٚد وۄتھان، دندانہِ مُبارک چھِ یَلہٕ گژھان۔ اچھا، اَتھ منٛز تہِ چھُ نبیَس کمال۔ حلیمہ سعدیہ ونان، ییٚلہِ بہٕ نبی صٲبس ٲسٕس اکھ تھن مۄکلاوان دِتھ، بہٕ تارہن یوکُن، دوٚپُن، کۭژاہ تہِ کوٗشِش کرٕ ہا بہٕ، حضور اپنا منہ نہیں کھولتے تھے۔ ییٚلہِ یہِ بوٚڑ پہن گوٚو، مےٚ دوٚپ، أمِس آسہِ ہا بۄچھِ لگان، یہِ کیٛازِ چھُنہٕ دۄنوٕنی چٮ۪وان؟ ییٚلہِ دۄنوٕنی چٮ۪نہٕ خٲطرٕ حلیمہ سعدیان عرض کوٚر تہٕ میون نبی ووت واپس، دوٚپُن، حلیمہ، انصاف والا پیغمبر ہوں، اللہ نے مجھے انصاف عطا، عدل عطا کیا ہے۔ امیُک معنی گوٚو، دوٚپُن، اگر بہٕ دۄنوٕنی دۄد چمہٕ ہا نا، میرا دودھ والا بھائی کیا پیتا؟ بوز۔ بہٕ اوسُس یکھ تھن تھاوان پننِس، تِکیازِ اگر تُہۍ سیرت پٔرِو، نبی صٲبس اوس دۄدٕ بوے بیٛاکھ، اکھ ٲسٕس بیٚنہِ دۄدٕ بیٚنہِ، بیٛاکھ اوسُس دۄدٕ، سُہ تہِ اوس لۄکٹُے، سُہ تہِ اوس یِمو مکہ سۭتۍ اوٚنمُت، اوے موٗجوٗب اوس دپان نبی، بہٕ چھُس اکے چٮ۪وان۔ یہِ گوٚو انصافُک مسلہٕ تہٕ مگر یہِ اکھ کتھ بوٗزِو، حلیمہ سعدیہ ونان، واللہ، یُتھُے بہٕ أمِس دۄد ٲسٕس نا دِوان، أمۍ سٕنٛدۍ لبہاے مُبارک ٲسۍ یَلہٕ گژھان۔ پتہٕ برونٛہہ بوزو بہٕ آواز اکھ، اگر تُہۍ تہِ کینٛہہ لولہ وولہ حضوٗرن ہُنٛد چھُو۔ اہن حض، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، میانہِ کنہِ رۄب، یُتھُے بہٕ یِم ٲسٕس نا أمِس تھن دہانہِ پاکس منٛز ترٛاوان، أمۍ سٕنٛدۍ لبہاے مُبارک ٲسۍ تھوٚد وۄتھان، دندانہِ مُبارکو منٛز آسہٕ ییٖژٕ نوٗرٕچہِ سٕژٕ نیران، یِمے آسہٕ رٲتۍ راتس میون گرٕ کران روشن۔ اوے ووٚتھ اعلیٰ حضرت، یُکنُے چھوا؟ کھٔسۍتن کٲنٛسہِ، تۄہہِ منٛز تہِ زن آسہِ کانٛہہ نفر، أمِس ٹیٹھٕے ویٹھٕے آسہِ، کتو کھٔسۍتن۔ امام اہل سنت ہیوٗ أمۍ بنہِ ووٚن اورٕ کُنہِ واللہ۔ أمی ووٚن اوے، دوٚپُن، چمک تجھ سے پاتے ہیں سب پانے والے، چمک تجھ سے پانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے، میرا دل بھی چمکا دے چمکانے والے۔ برستا نہیں دیکھ کر ابری رحمت، برستا نہیں دیکھ کر ابری رحمت، بدوں پر بھی برسا دے برسانے والے، بدوں پر بھی برسا دے برسانے والے، میرا یُس یُس حیاتن نبی مانہِ، سُہ وۄنۍ بڑِ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، میرے چشم عالم سے چھپ جانے والے، میرا دل بھی۔ لے چمک تجھ سے پاتے سب پانے۔ حلیمہ سعدیہ ونان، دپان، یعنی دپان حلیمہ سعدیہ، واللہ جب سے میں نے اس نبی کو گھر لایا، مجھے چراغ جلانے کی ضرورت نہیں پڑی۔